बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम। उम्मीद है कि आप सब खैरियत से होंगे। आज जो हमारा मौजू है वो है इंसाफ। जमात पंजम। प्यारे बच्चों, 1400 साल पहले अरब की सरजमीन जहालत के अंधेरे में डूबी हुई थी। हर तरफ अयाशी और बेहयाई का दौर दौरा था। अक्सर लोग अनपढ़ और जाहिल थे। ज़रा ज़रा सी बात पर एक दूसरे के साथ झगड़ पड़ते थे। इंतकाम गिरी का जज्बा आम था। अक्सर झगड़े नस्ल दर नस्ल चलते रहते। झूठ, फरेब और रियाकारी आम थी। लड़कियों को जिंदा दफन किया जाता था। अमीर लोग नखवत और तकब्बुर में गिरफ्तार थे। उनके लिए न कोई कानून था और न उनसे किसी तरह की बाज पुरस होती थी। जो जी में आता था करते थे। गरीबों को हर तरह की जिल्लत उठाना पड़ती थी और उन पर तरह तरह के जुल्म रवा रखे जाते थे। अरब की ये हालत जब इंतहा को पहुंची तो खुदा की रहमत जोश में आई और उसने हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम को नबी बनाकर भेजा ताकि गरीब, नादार और बेकस लोग इज़्ज़त की ज़िंदगी बसर कर सकें। आपने ये तालीम दी कि अल्लाह और अल्लाह के कानून की नज़र में गोरा और काला, अजमी और अरबी, अमीर और गरीब सब यकसा हैं। कोई छोटा बड़ा नहीं है, अलबत्ता अपने अमल से इंसान छोटा बड़ा हो सकता है। हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम ने अदल और इंसाफ का यकसा कानून राइज करके इंसानों के दरमियान ऊंच नीच के फ़र्क को यकसर ख़त्म कर दिया। एक मरतबा आप सल्लल्लाहु अलैहि वसल्लम के सामने बड़े घराने की एक खातून का मामला पेश आया। इस खातून पर चोरी का जुर्म साबित हुआ था। कुछ लोग चाहते थे कि खातून के ख़ानदान का लिहाज करके इसके साथ रियायत बरती जाए और इस सिलसिले में नबी करीम सल्लल्लाहु अलैहि वसल्लम से सिफारिश की जाए, लेकिन किसी में हिम्मत नहीं थी। आखिर में हुजूर सल्लल्लाहु अलैहि वसल्लम के एक नौजवान चहीते सहाबी उसामा बिन ज़ैद रज़ियल्लाहु तआला अन्हु को खिदमत में को आमादा किया गया कि वो हुजूर सल्लल्लाहु अलैहि वसल्लम के साथ इस मामले में बात करे। उसामा बिन ज़ैद रज़ियल्लाहु तआला अन्हु हुजूर की खिदमत में आए और हाजिर खिदमत होने का मुद्दा बयान किया। इन्होंने अभी तक अपनी बात मुकम्मल न की थी कि हुजूर सल्लल्लाहु अलैहि वसल्लम ने फरमाया, ऐसी बातों से परहेज़ किया करो। पिछली कौमों पर जो तबाही आई उनका नामो निशान तक मिट गया। उसकी एक वजह यह भी थी कि ऊंचे तबके के लोगों को हर तरह की छूट दी जाती थी, जबकि आम लोगों के लिए निहायत ही सख्त कानून बनाए जाते थे। इस्लाम में ऐसा नहीं हो सकता और मैं हरगिज़ इसकी इजाज़त नहीं दूंगा। चनाचे उस खातून को कानूनी शरीयत के मुताबिक सज़ा दी गई। इसी तरह का एक वाक़ा जंग बदर में भी पेश आया। इस जंग में मुसलमानों को फतह नसीब हुई थी। मक्का के बहुत से कुफार मारे गए और बहुत से कैदी बना लिए गए। कैदियों में हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम के चचा हज़रत अब्बास रज़ियल्लाहु तआला अन्हु भी शामिल थे, जिन्होंने उस वक़्त तक अभी इस्लाम नहीं कबूला था। दूसरे कैदियों की तरह इन्हें भी रस्सी से बांध दिया गया था। रस्सी ज़्यादा कस के बांधी गई थी, जिसकी वजह से हज़रत अब्बास रज़ियल्लाहु तआला अन्हु रात को दर्द की शिद्दत से कराहते थे। हुजूर सल्लल्लाहु अलैहि वसल्लम उनके कराने की आवाज़ सुनकर बेकरार हो गए। आप सल्लल्लाहु अलैहि वसल्लम के साथियों से आप सल्लल्लाहु अलैहि वसल्लम की बेकरारी न देखी गई और इन्होंने हज़रत अब्बास रज़ियल्लाहु तआला अन्हु की रस्सी ढीली कर दी। हुजूर सल्लल्लाहु अलैहि वसल्लम को जब इस बात का इल्म हुआ तो आप सल्लल्लाहु अलैहि वसल्लम ने फरमाया कि तमाम कैदियों के साथ यकसा सलूक किया जाए, या तो सभी कैदियों की रस्सियाँ ढीली कर दी जाए या फिर दूसरे कैदियों की तरह हज़रत अब्बास रज़ियल्लाहु तआला अन्हु की रस्सी भी कस के बांध दी जाए। आप सल्लल्लाहु अलैहि वसल्लम के साथियों ने सारे कैदियों की रस्सियाँ ढीली कर दी। यह था हमारे प्यारे नबी सल्लल्लाहु अलैहि वसल्लम का इंसाफ करने का तरीका। टाटे बच्चों, 1400 वरी ब्रोह अरबस मज वारिया जहालत। ततिक लूक बे इल्म, तम नाअहल। हर तरफ अय्याशी तो बेहयाई। अक्सर लूक अनपढ़ तो जाहिल। लक्चन लक्चन कथन पे तम पान वन लड़ाई करान, इंतकाम हेवान अख अकिस। अक्सर झगड़, अक्सर लड़ाई नस्ल दर नस्ल ताई
روزان اپُز ٲسۍ وَنان لوٗکھ ریاکٲری ٲس عام اپُز وَنُن اوس عام فریب دھوکہ یِم چیٖز ٲسۍ تِمن دۄہن عام لڑکیوں کو زندہ دفن کیا جاتا تھا کورِ آسہٕ یِوان زندے دفن کرنہٕ امیر لوگ نخوت اور تکبر میں گرفتار تھے امیر لوٗکن اوس گُمنڈ آسان تِمن اوس تکبر آسان ان کے لیے تِمن خٲطرٕ نہ اوس کانٛہہ قانوٗن آسان تہٕ نہ اوس تِمن کانٛہہ نہ ان سے کسی طرح کی باز پرس ہوتی تھی یہ تِمن مرضی ٲس گژھان تہِ ٲسۍ تِم کران غریبوں کو ہر طرح کی ذلت اٹھانا پڑتی تھی غریبن ٲس پیٚوان ہر قٕسمٕچ ذلت تُلٕنۍ تِمن پٮ۪ٹھ ٲسۍ قٕسمہٕ قٕسمٕکۍ ظُلم یِوان کرنہٕ عرب کی یہ حالت جب انتہا کو پہنچی تو خدا کی رحمت جوش میں آئی ییٚلہِ عربٕچ یہِ حالت انتہاہس تانۍ وٲژ ییٚلہِ واریاہ حد علاوٕ عربس منٛز یہِ جہالت عام گٔے خۄداے سٕنٛز رحمت آیہِ جوشس منٛز اور خۄدایَن سوز حضرت محمد صلی اللہ علیہ وسلم نبی بٔنِتھ تاکہ غریب نادار اور بے کس لوگ عزت کی زندگی بسر کر تاکہ یم غریب لوٗکھ ٲسۍ یم بے کس ٲسۍ نادار ٲسۍ تِم تہِ ہٮ۪کن عزتہٕ سان زندگی گزٲرِتھ آپ صلی اللہ علیہ وسلم نے یہ تعلیم دی کہ اللہ اور اللہ کے قانون کی نظر میں گورا اور کالا اجمی اور عربی امیر اور غریب سب یکساں ہیں حضرت محمد صلی اللہ علیہ وسلم دِژ یہِ تعلیٖم زِ خۄدایس نِش تہٕ خۄداے سٕنٛدِس قانوٗنس نِش چھِ سُہ کرٛہُن ٲسۍتن یا سفید ٲسۍتن اجمی ٲسۍتن یا عربی ٲسۍتن امیر ٲسۍتن یا غریب سٲری چھِ برابر کوئی چھوٹا بڑا نہیں ہے کٕہٕنۍ چھُنہٕ لۄکُٹ تہٕ بوٚڑ کِہیٖنۍ البتہ اپنے عمل سے انسان چھوٹا بڑا ہو سکتا ہے تہٕ یا عملہِ سۭتۍ چھُ انسان یِوان پرزناونہٕ لۄکُٹ یا بوٚڑ حضرت محمد صلی اللہ علیہ وسلم نے عدل اور انصاف کا یکساں قانون رائج کر کے انسانوں کے درمیان اونچ نیچ کے فرق کو یکسر ختم کر دیا حضرت محمد صلی اللہ علیہ وسلم بنو عدلُک انصافُک اکھ قانوٗن اکھ یتھ منٛز یہِ اونچ نیچُک یہِ فرق تٔمۍ ختم کوٚر ایک مرتبہ آپ صلی اللہ علیہ وسلم کے سامنے بڑے گھرانے کی ایک خاتون کا معاملہ پیش آیا ایک پھر آو حضرت محمد صلی اللہ علیہ وسلمس نِش أکۍ بڑِ گرٕچ زنہِ ہُنٛد اکھ معاملہٕ اکھ یس پٮ۪ٹھ ژوٗرِ ہُنٛد جُرم ثٲبت اوس گوٚمُت کچھ لوگ چاہتے تھے کہ خاتون کے خاندان کا لحاظ کر کے اس کے ساتھ رعایت برتی جائے کینٛہہ لوٗکھ ٲسۍ یژھان زِ خاتون چھِ بڑِ خاندان أمۍ سٕنٛدِ خاندانُک لحاظ کرنہٕ أمۍ سُنٛد خاندانُک لحاظ کٔرِتھ گژھِ أمِس مطلب رعایت دِنۍ اور اس سلسلے میں نبی کریم صلی اللہ علیہ وسلم سے سفارش کی جائے اتھ سلسلس منٛز ٲسۍ تِم یژھان زِ أسۍ کرو حضرت محمد صلی اللہ علیہ وسلمس برونٛہہ کنہِ أمۍ سٕنٛز سفٲرِش لیکن کسی میں اتنی ہمت نہیں تھی کٲنٛسہِ منٛز ٲس نہٕ ہمت کینٛہہ تہٕ آخر کار کوٚرُکھ یِمو اکھ سُہ اوس اکھ صحابی اکھ تٔمِس اوس ناو اُسامہ بن زید سُہ کوٚرُکھ یِمو آماد تہٕ دوٚپہَس ژٕ کر حضرت محمد صلی اللہ علیہ وسلمس نِش یہِ معاملہٕ پیش اُسامہ بن زید گوٚو حضور صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز تہٕ ووٚننَس سورُے معاملہٕ انہوں نے ابھی بات مکمل بھی نہ کی تھی کہ حضور صلی اللہ علیہ وسلم نے فرمایا ایسی باتوں سے پرہیز کیا کرو وۄنۍ ٲس نہٕ أمۍ پنٕنۍ کتھ مکمل کٔرمٕژ کینٛہہ حضور صلی اللہ علیہ وسلمن فرموو زِ یِمن کتھن نِش گژھِ کرُن پرہیز یِم پٔتِم قومن پٮ۪ٹھ یُس تبٲہی آے تِہُنٛد ناو تہٕ نِشان نامو نِشان مٹیاو اس کی ایک وجہ یہ بھی تھی کہ اونچے طبقے کے لوگوں کو ہر طرح کی چھوٹ دی جاتی تھی تمیُک اکھ وجہ اوس یہِ تہِ زِ یِم بڑٮ۪ن طبقن ہٕنٛدۍ لوٗکھ ٲسۍ تِمن ٲس یِوان چھوٗٹ دِنہٕ تہٕ یِم عام لوٗکھ ٲسۍ تِمن خٲطرٕ اوس سخت قانوٗن آسان اسلام میں ایسا نہیں ہو سکتا اسلامس منٛز چھنہٕ یہِ چلہِ نہٕ اسلامس منٛز ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ اور میں ہرگز اس کی اجازت نہیں دوں گی تہٕ بہٕ ہٮ۪کہٕ نہٕ ہرگز امیُک اجازت دِتھ کینٛہہ چنانچہ اس خاتون کو قانونی شریعت کے مطابق سزا دی گئی تہٕ امہِ پتہٕ آو أمِس خاتوٗن قانونی شریعت کے مطٲبق سزا دِنہٕ پیارے بچو یِتھے پٲٹھۍ آو جنگہِ بدرس منٛز تہِ یُتھُے اکھ واقعہ پیش یُس جنگ مُسلمانو زیوٗنمُت مُسلمان یتھ منٛز فتح ٲس میلیمٕژ مکہ کے بہت سے کُفار مارے گٔے مکہٕکۍ واریاہ کُفار مٲرِکھ اتھ جنگس منٛز تہٕ کینٛہہ واریاہ کٔرِکھ قید کٔرِکھ واریاہ قیدیوں میں حضرت محمد صلی اللہ علیہ وسلم کے چچا حضرت عباس رضی اللہ تعالیٰ عنہ بھی شامل تھے یِمن قیدین منٛز اوس حضرت محمد صلی اللہ علیہ وسلم سُنٛد چچا تہِ شٲمِل ییٚمِس حضرت عباس رضی اللہ تعالیٰ عنہ ناو اوس جنہوں نے اس وقت تک اسلام قبولا نہیں تھا یوٚتانۍ تِمو اوسُکھ نہٕ اوٚتانۍ اسلام کوٚرمُت قبوٗل کِہیٖنۍ دوسرے قیدیوں کی طرح انہیں بھی رسی سے باندھ دیا گیا دویمٮ۪ن قٲدٮ۪ن ہٕنٛدۍ پٲٹھۍ اوس یِم تہِ تھٲومٕتۍ رزِ سۭتۍ گٔنڈِتھ رسی زیادہ کس کے باندھی گئی تھی رز ٲس آمٕژ یِمن زیادٕ چِرٕ گنڈنہٕ تہٕ ییٚمہِ کہِ وجہ سۭتۍ حضرت عباس رضی اللہ تعالیٰ عنہ اوس راتس
واریاہ مطلب واریاہ لگان اوس أمِس اَمہِ سۭتۍ. حضور صلی اللہ علیہ وسلم کو ان کے کرانے کی آواز سن کر بے قرار ہو گیا. حضور صلی اللہ علیہ وسلم اوس أمۍ سٕنٛز یہِ آواز بوزان, أمۍ سٕنٛز یہِ وٲے بوزان, یہِ گوٚو اَمہِ سۭتۍ واریاہ بے قرار. حضرت محمد صلی اللہ علیہ وسلم سٕنٛز سٲتھی یِم ٲسۍ تِم گٔے حضرت محمد صلی اللہ علیہ وسلم سٕنٛز بے قرٲری ہیٚچِکھ نہٕ تِمو وٕچھِتھ کینٛہہ. تِم گٔے تِمو کٔرٕکھ حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛز یہِ رَز یہِ ترٛووُکھ تِمو تھوڑا یَلہٕ. حضور صلی اللہ علیہ وسلمَس ییٚلہِ پتہ لٔج تہٕ تٔمۍ فرموو یِمَن زِ تمام قیدیَن سۭتۍ گژھِ یُن یکساں سلوٗک کرنہٕ. یا تو سبھی قیدیوں کی رسی ڈھیلی کر دی جائے یا پھر دوسرے قیدیوں کی طرح حضرت عباس کی رسی بھی کس کے باندھ دی جائے. یا کٔرِو تُہۍ ہُمن باقین قیدین تہِ رز یِتھَے پٲٹھۍ یَلہٕ تہٕ یا یِتھ پٲٹھۍ یِم باقی قیدی چھِ تِتھَے پٲٹھۍ تھٲیِو حضرت عباس رضی اللہ تعالیٰ عنہُس تہِ بنٛد یہِ. آپ صلی اللہ علیہ وسلم کے ساتھیوں نے سارے قیدیوں کی رسیاں ڈھیلی کر دی. حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ یِم ساتھی ٲسۍ یِمو کٔرٕکھ ساروٕنۍ قیدیَن ہٕنٛز رز ڈیج. یہ تھا ہمارے پیارے نبی صلی اللہ علیہ وسلم کا انصاف کرنے کا طریقہ. یہ اوس حضرت محمد صلی اللہ علیہ وسلم سُنٛد انصاف کرنُک طریٖقہٕ. باقی وسلم.